زیچھا، زیچھے شُری، زیچھ یٲر کٲشِر پٲٹھۍ۔ زیچھٹوٗک مطلب گوٚو زِٹھ، زِٹھ بیٚنہِ، سٮ۪ٹھاہ تھٔز تہٕ بٔڑ قداوار، ییٚمۍ سٕنٛدٮ۪ن گۄنن کِردَنن ہٮ۪کو نہٕ أسۍ کٔرِتھ، یۄس تیٖژ بٔڑ چھِ کہِ بجر چھُ پانہٕ منٛدچھان تٔمِس وننس۔ گوٚو، جیشٹھا چھِ اکھ شکتی اکھ۔ اگر أسۍ رٕژی نظر ترٛاوو آز 100 ؤری یا 150 ؤری برونٛٹھ، اتھ ٲس نہٕ زیچھٹھٕے ٲسۍ ونان، اتھ ٲسۍ ونان رُدر جیشٹھا۔ رُدر جیشٹھا شُری۔ شُری یۄس زن چھِ، یہِ چھُ گژھان، یعنی فونیٹک ڈِکے، زبٲنۍ ہُنٛد فرق یُس چھُ بدلان۔ امیُک لیجنڈ یُس زن چھُ، سُہ چھُ یِتھ کٔنۍ شروٗع گژھان۔ اَسہِ چھُ زیچھیشور مہاتمہِ، اَمیُک مینسکرپٹ چھُ اَسہِ تھوٚومُت سۭتۍ اَتھ، اَمہِ خٲطرٕ، یہِ کنفرم کرنہٕ خٲطرٕ کہِ لوٗکھ وٕچھن کہِ یہِ چھُ پَزر أسۍ وَنان۔ یہِ چھُ کم سے کم 140 ؤری پرٛون مینسکرپٹ۔ زیچھٹایہِ ہُنٛد مہاتم چھُ یِتھ کٔنۍ دَپان، یَتھ سا دیوتاہو سمدر منتھن کوٚر، راکشسو تہِ کوٚر تَتھ منٛز ہیلپ، مدد ٲسۍ تِم تہِ کران۔ دۄنوٕنی مِلِتھ جُلِتھ کوٚرُکھ سمدر منتھن۔ اَتہِ کھٔتۍ 14 رتن۔ 14 رتن اندر کھٔژ لکشمی۔ چوٗنٛکہِ لکشمی ہُنٛد، لکشمی ییٚلہِ سۄ کھٔژ، یہِ کٔر بھگوان وشنو ہن تُج تہٕ نِیَن پانس نِش۔ مگر یِم زن راکھس ٲسۍ، تِم تہِ ٲسۍ برابر تِتھے پٲٹھۍ اتھ منٛز مدد کران، دوینس اندر، سمدر منتھن کرنس اندر، یِتھ کٔنۍ زن دیوتا ٲسۍ کران۔ تِمن گوٚو ناگوار یہِ کتھ۔ تِمن آو نہٕ خۄش۔ تِمو دوٚپ، یہِ کِتھ کٔنۍ سپدِ کہِ وشنو نِیہِ؟ مگر دیوتاہو کٔر کٲم، یہِ تُجُکھ، یہِ واتنٲوٕکھ کٔشیٖرِ ہٕنٛدٮ۪ن جنگلن اندر۔ سُہ جنگل چھُ وٕنکیٚنس یتھ زن أسۍ ونان چھِ بٔچھِ بال، اتھ پہاڑس، ییٚتٮ۪ن زِ راج بھون چھُ یا وٕنکیٚنس یہِ اوبراے ہوٹل اوس یا یہِ وٕنکیٚنس بیٛاکھ ہوٹل چھُ، اتھ ٲسۍ ونان بٔچھِ بال۔ وژھِ بال چھُ پرٛون اتھ ناو۔ یہِ اوس گوٚن جنگل، آز چھُ یہِ گوٚمُت چھوٚن، آز چھُ سُہ نہٕ کُل کُنہِ، اتھ ٲسۍ دپان ساسہٕ بٔدۍ کروڑ بٔدۍ کُلۍ ٲسۍ۔ تِم کُلۍ چھِ مۄکلٲومٕتۍ اسہِ۔ تہٕ أتھی جنگلس اندر تھوٚوُکھ سُہ بنٛد، أتھی تھوٚوُکھ سُہ ژوٗرِ۔ مگر یِم راہ دَیتۍ یِم زن ٲسۍ، یِم تہِ روٗدۍ نہٕ کھٔٹِتھ کینٛہہ۔ یِمو تہِ کوٚر وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ ژھانٛڈنٕچ کوٗشِش۔ ژھانٛڈان ژھانٛڈان وٲتۍ یِم اتھ مُقامس پٮ۪ٹھ أتھی۔ یتھٮ۪ن مہالکشمی یہِ وُچھ کہِ یِم آیہِ ییٚتٮ۪ن نزدیٖک یِنۍ، أمۍ کٔر پانس اندر، کیازِ أمۍ ترٛٲو برونٛٹھ کَنہِ نظر۔ اتہِ پٮ۪ٹھ ترٛٲوٕن برونٛٹھ کَنہِ نظر۔ یُس زن برونٛٹھ کَنہِ نظر ترٛٲوٕن، اتہِ اوسُس مہادیو، شنکراچاریہ یتھ ونان چھِ، شنکراچاریہ رُدر جیشٹھ۔ اتھ چھُ پرٛون ناو، رُدر جیشٹھس پٮ۪ٹھ پیٚیَس نظر۔ یُتھُے اتھ پٮ۪ٹھ نظر پیٚیَس، تہٕ أمِس اوس اکھ پرٛو پیٚیہِ أمِس پٮ۪ٹھ۔ امہِ پرٛو سۭتۍ گوٚو اکھ بڑٕ سۄندر تہٕ بڑٕ، یعنی، روٗپیٖٹھ اکھ کورینا پٲدٕ، یۄس زن بڑٕ طاقتور ٲس، بڑٕ بلِشٹ ٲس۔ یہِ گٔے ییٚتہِ پٲدٕ۔ مہالکشمی ووٚن أمِس، "ژٕ گٔیَکھ رُدر جیشٹھا۔" کیازِ؟ رُدرن ترٛٲو، شنکراچاریہ رُدرن ترٛٲو مےٚ پٮ۪ٹھ درٛشٹی، تمہِ درٛشٹی کِنۍ آو ژٕ آیَکھ وۄدبوَس اندر، ژٕ آیَکھ آسنس اندر، وجوٗدس اندر آیَکھ، امہِ کِنۍ پیٚیہِ ناو ژےٚ رُدر جیشٹھا۔ تہٕ مہالکشمی گٔے پانہٕ، یعنی، ؤنِو، گٲو وَنو نہٕ أسۍ، اگوچر گٔے، أچھو نِش گٔے دوٗر، سۄ آیہِ نہٕ بوزنَے کوٚت گٔے۔ تہٕ راکھس ژھانٛڈان۔ ییٚتٮ۪ن اورٕ یِم راکھس یا یہِ ؤنۍتو ژٕ دَیتۍ وٲتۍ، یِمو وٕچھ اَتہِ کیٛاہ؟ اَتھَس اندر پمپوش، ڈَلُک پمپوش ہٮ۪تھ بِہِتھ۔ أچھ آسَس، یعنی، بالکل وۄزنار تِچھِچ گٔمٕژ۔ نَس ٲس بَڑٕ تیز گٔمٕژ تہٕ یہِ ٲس تیار یِمَن پٮ۪ٹھ حملہٕ کرنٕچ۔ یُتھُے راکھس برونٛٹھ پَکھ، أمۍ کوٚر یِمَن حملہٕ۔ اکھ اکھ راکھس چھُ مَران۔ امہِ پتہٕ چھُ اتہِ بڑٕ شور وۄتھان وۄتھان۔ یہِ چھُ اتھ، یُس زن وٕنکیٚنس یہِ جلہٕ کُنڈ چھُ اتٮ۪تھ، یعنی ناگ یُس زن چھُ، یہِ چھُ ناگس اندر اسان، أتھۍ منٛز چھُ بیٚہان۔ مگر یہِ چھُ وننہٕ یِوان کہِ یہِ ہسا یُس یہِ بھگؤتی اتٮ۪تھ وۄنۍ چھےٚ، یہِ چھِ رُدر جیشٹھا، یہِ چھَنہٕ مہالکشمی۔ کیازِ مہالکشمی گٔے أچھو نِش دوٗر۔ تٔمۍ کٔر اکھ شکتی رُدرن، یعنی شنکراچاریہ شِون کٔر تٔمِس پٮ۪ٹھ کرپا۔ تَمہِ کِنۍ درٛاو اکھ نوٚو اکھ روٗپا اکھ، ییٚمۍ زَن رُدرا کوٚرُکھ، ریشی رُدرا کوٚرُکھ ناو۔ ریشی رُدرا ہُنٛد چھُ، یُس زَن بکھلے چھِ، سۄ چھِ اَسہِ ریشیشور مہاتمس اندر میلان۔ اَمہِ پتہٕ چھِ وارٕ وارٕ اَمِچ تھاپنا گژھان۔ گوٚو، لیجنڈ چھُ اَتہِ یوٚتُے۔ یُس زَن اَسہِ پورانِکتا چھِ، سۄ پورانِکتا چھِ اوٚتُے تام اَسہِ دِوان۔ مگر یہِ چھِ دِوان ڈِسکرٛپشن یُس زَن چھُ، اوٚنٛد پوٚکھ یُس زَن اَتیُک چھُ، تَمیُک پوٗرٕ دِوان۔ تہِ زَن گوٚو، یہِ چھُ ڈل کِس بٔٹھِس پٮ۪ٹھ چھُ، ڈلُک ناو چھُ یِوان، ڈلٕکۍ پمپوش چھِ یِوان، بیٚیہِ چھِ یِوان واریاہ یِم چیٖز اَتٮ۪تھ چھِ، یِم زَن وۄنۍ زَن چھُ شنکراچاریہ چھُ، اَتھ اوس نہٕ شنکراچاریہ ناو، اَتھ چھُ اَصلی ناو رُدرششٹ، پَتہٕ پیوٚس ناو گوپاتری، پَتہٕ پیوٚس ٲٹھمہِ سٮ۪نچُری اندر ناو شنکراچاریہ۔ چنانچہ رُدرششٹٕچ پوٗزا یۄس زَن چھِ، یہِ چھُ اَکھ کلٹ اَکھ، یہِ چھِ اَکھ پدھتی اَکھ، یہِ چھُ اَکھ سسٹم اَکھ پوٗزا ہُنٛد۔ یہِ چھِ شِو تہٕ شکتی ہٕنٛزٕے پوٗزا چھِ، مگر اَتھ چھُ یُس زَن پوٗزا کرن وول آسہِ، سُہ گژھِ آسُن فنا فِلاہس پٮ۪ٹھ ووتمُت۔ تٔمۍ گژھِ آسُن کام، کرودھ، مد، موہ، لوب تہٕ اہنکار یُس زَن آسہِ، سُہ گژھن گٲلِتھ تھوٚومُت۔ أمِس گژھِ نہٕ آسٕنۍ کٲنٛسہِ ہُنٛد، نہ گژھٮ۪س پریمٕے آسُن کٲنٛسہِ ہُنٛد، نہ گژھِ آسُن دیشی، نہ گژھٮ۪س اُلفتٕے کٲنٛسہِ ہٕنٛز آسٕنۍ، نہ گژھِ آسُن کٲنٛسہِ ہُنٛد، یعنی یہِ آسُن۔ گوٚو، یہِ چھُ سُہ اِنسان، ییٚمۍ زَن آسان چھُ پَنُن گرٕ زولمُت، ییٚمۍ زَن نہ چھُ ٲشناو، نہ چھُ بَن، نہ چھُ باندھو، نہ چھُ رِشتہٕ دار کینٛہہ۔ سُے چھُ ہٮ۪کان اَمہِ پوٗزا ہٕنٛز یُس زَن کرٛم چھُ، یُس زَن سسٹم چھُ، سُہ چھُ ہٮ۪کان ییٚتہِ کٔرِتھ۔ اَتھ رُدر مہاتمیس اندر چھُ اَسہِ میلان اَمیُک ناو تہِ۔ وٕچھتو، یہِ شلوک چھُ، نومیہم رُدر جیشٹھیشورم تھِرادھار نِواسِنم وردا شریش سوروپین بھکتانام بھیہارِنم۔ اَتھ منٛز چھُ ساروی کھۄتہٕ یُس ٹاپوگرافِکل ناو چھُ، جیوگرافی یۄس زَن چھِ، سۄ چھِ بَڑٕ اِمپاٹنٹ۔ یہِ چھُ وَنان تھِرادھار واسِنم۔ تھِرادھار چھُ أزیُک تھیٖد۔ اگر تُہۍ گہرٲیی اندر ؤسِو، یُس یہِ آز مہاراج سُنٛد یہِ پٲلَس یُس زَن سورُے چھُ، یعنی بالکل ڈل گیٹ پوینٹہِ پٮ۪ٹھ، اَتہِ گریبل پوینٹہِ پٮ۪ٹھ یُس زَن چھُ برابر ہور تانٮ۪تھ راج بھونَس تانۍ، ییٚتہِ زَن آز گورنر روزان چھُ، یہِ سورُے اوس تھیٖد گام۔ اَتِکۍ لوٗکھ آیہِ تُلنہٕ، مہاراجا، یعنی ڈوگرٕ مہاراجا ہری سنگھن تُلۍ تِم، تِمن دِتِن پونٛسہٕ، کمپنسیشن میوٗل تِمن، تِم واتنٲوِن نِو تھیٖد۔ اگر تُہۍ وٕچھِو، ہٲروَن گٔژھِو، تَتہِ چھُ کٔدٕل، کٔدلہٕ اَپور اگر تٔرِو، تَتھ چھُ لیٖکھِتھ نِو تھیٖد۔ یِم بسٲوِن تٔتۍ، اَتہِ بنووُن محل تیار۔ مگر یہِ اوس تھیٖد گام۔ گوٚو، اَمیُک مطلب گوٚو تھِرادھار، تھِرادھار یُس زَن چھُ، سُہ چھُ آز تہِ نوٚن تہٕ پرٛون پٲٹھۍ اَسہِ اَمہِ کَتھِ ہِنٛز شہادت دِوان کہِ یہِ چھُ تھیٖد گامَس اندر ٲس یہِ اَتہِ روزان۔ اَسہِ چھُ، یہِ گوٚو اَمیُک، یعنی یہِ پورانِکتا، جیوگرافی تہِ چھِ اَتھ منٛز یِوان، اَتھ منٛز چھِ یِوان لوٗک کَتھ تہِ، اَتھ منٛز چھِ یِوان چھُ دھرم تہِ، درشن تہِ۔ مگر یۄس زَن فلسفہٕ چھِ، سُہ چھُ یِتھ کٔنٮ۪تھ۔ یۄس زَن یہِ ہر اَسہِ مہانَے پدھتی ییٚتہِ اَکھ سسٹم چھُ، مہانَے چھُ اَکھ سسٹم، یُس زَن یا چھُ میلان کٔشیٖرِ اندر، کٔشیٖرِ اندر چھُ اوٚڑُے سُہ میلان، نیپالَس اندر چھُ میلان پوٗرٕ پٲٹھۍ۔ کیٛازِ نیپالَس یَتھ چھِ پانہٕ ؤنۍ اَکھ ثقافتی اَکھ رِشتہٕ روٗدمُت واریاہَس کالَس۔ چُنانچہ یہِ چھُ، یہِ رِشتہٕ چھُ ہاوان یُس زَن یہِ ماترِکا پوٗجن چھِ، کیٛازِ یہِ چھِ، یہِ بھگؤتی یۄس زَن چھِ، أمۍ کوٚر نا راکشسن ناش۔ راکشسن ہٕنٛدِ خٲطرٕ یا دایتن ہٕنٛدِ خٲطرٕ کیٛاہ بنے یہِ تیار؟ کٔرس، شاپ بنے تیار۔ تَمہِ کِنۍ چھِ وُنہِ تہِ أسۍ وَنان یہِ کہِ اَتہِ بھگؤتی ہٕنٛدِس تھانَس پٮ۪ٹھ گژھِ نہٕ ٲہی منٛگٕنۍ۔ اَتہِ گژھِ نہٕ منٛگُن، مےٚ دِتہٕ یہِ، مےٚ دِتہٕ یہِ، مےٚ دِتہٕ یہِ، مےٚ دِتہٕ یہِ۔ کیٛازِ یۄس زَن جیشٹھا چھِ، جیشٹھا چھِ وَنان، یعنی گاڈس آف مِسفارچوٗن تہِ۔ کیٛازِ یہِ بَنے نا راکشسن ہٕنٛدِ خٲطرٕ، دایتن ہٕنٛدِ خٲطرٕ مِسفارچوٗن۔ تِم آیہِ اور، تِم مٲرۍ یِم سٲری، تِمن ہُنٛد کوٚرُن سمہار، ڈسٹرکشن کٔرٕکھ کمپلیٖٹ۔ تِمن روٗد بچیو نہٕ کٕہٕنۍ۔ اَمہِ کِنۍ گوٚو تِمن خٲطرٕ مِسفارچوٗن۔ اَمہِ کِنۍ چھِ سٲنۍ یُس زَن لوٗک کَتھ چھِ، پرٛٲنۍ یِم زَن سٲنۍ زِٹھۍ ٲسۍ، بابہٕ ٲسۍ، تِم ٲسۍ زانَن وٲلۍ، تِم ٲسۍ گژھان، تِم ٲسۍ برابر زیچھِ ہر کُنہِ برٛٮ۪سوارِ دۄہ اور گژھان، ننہٕ اور۔ تُہۍ وٕچھِو، میٲنۍ مٲج چھِ ٲس گژھان، صُبحٲے وۄژھے 4 بجے درٛایے، حالات ٲسۍ بَڑٕ ٹھیٖک، تَتھ منٛز ٲسۍ اور تہِ یِوان تِم۔ اَکھتُے ٲسۍ اَنان اورٕ چھانٛچھ، کاوٕ دَچھ، دۄدٕ وٲر، دۄدٕ وارِ آسہٕ میلان تِمن دۄہن، دۄدٕ وٲر تہِ اَنان ٲسۍ۔ سوال چھُ اکھ چیٖز، یۄس زن یہِ جیشٹھا چھِ، اگر یہِ گاڈس آف مِسفارچوٗن چھِ، تیٚلہِ چھُ اتہِ سانٮ۪ن پرٛانٮ۪ن ہُنٛد یہِ ونُن کہِ اتہِ سا گژھِ نہٕ عٲفی منٛگٕنۍ، مےٚ دِتہٕ یہِ، مےٚ دِتہٕ یہِ، مےٚ دِتہٕ پونٛسہٕ، مےٚ دِتہٕ لڑکہٕ، مےٚ دِتہٕ یہِ۔ اتہِ سا گژھِ صرف گژھُن ییٚمۍ زن فنا فی اللہس پٮ۪ٹھ ووتمُت آسہِ، ییٚمِس زن صرف ضروٗرت آسہِ پنٕنۍ روحٲنی قدرن ہُنٛد یُس زن سُہ ویلیو چھُ، سُہ زاننُک آسہِ یژھان، یعنی پنُن پان پہچانٕچ آسہِ پہچان، پنٕنۍ پہچان کرنٕچ آسہِ یژھان۔ تِمے لوٗکھ گژھن اور گژھٕنۍ۔ یِم گژھن گژھٕنۍ، ایرے گیرے گژھن نہٕ اور گژھٕنۍ۔ کیازِ یۄس زن یہِ چھِ، یہِ چھِ بالکل گریٖک گاڈیس یۄس زن چھِ کیسنڈرا۔ گریٖکس اندر، گریٖک میتھالجی اندر چھِ اَسہِ اکھ دیوی اکھ، یۄس زن گاڈیس کیسنڈرا چھِ یِوان، سۄ چھِ شاپٕچ دیوی۔ یہِ چھِ تِژھٕے۔ اتہِ ٲسۍ نہٕ زیادٕ ٲسۍ تِم انسان گژھان، یِم انسان پننِس پانس ناپاک ٲسۍ سمجھان، اپوِتر ٲسۍ سمجھان۔ اور اوس گژھان تِم انسان، یِم زن ریلایزڈ سول ٲسۍ، یِمن زن رژھِ ہنا اوس وۄنۍ نہ سُہ، یعنی اکھ پُش اکھ کرُن۔ تِمن اوس سپرچُویلٹی اندر ٲسۍ تِم وٲتمٕتۍ، آدھیاتمک کھیترس اندر ٲسۍ تِم وٲتمٕتۍ حدس پٮ۪ٹھ۔ تِمن اوس صرف اکوے کہِ رژھِ ہنا اوس تِمن انِشیشن ضروٗرت، تِمن ٲس صرف اکھ، یعنی لگام ضروٗرت، تِمے ٲسۍ اور گژھان، غٲر ٲسۍ نہٕ گژھان۔ بیٚیہِ ٲسۍ نہٕ اتہِ یِم زن انسان ٲسۍ کھٮ۪وان چٮ۪وان ٲسۍ نہٕ اتہِ، اتہِ ٲسۍ صرف عبادت۔ گوٚو انسان، بیٚیہِ ٲسۍ نہٕ کتھ اکھ أکِس سۭتۍ کران۔ بیٛاکھ یُس زن فلسفہٕ چھُ، یُس زن مےٚ ووٚن تۄہہِ کہِ مہانَے پدتی، مہانَے پدتی چھُ سانہِ یتھ، یۄس زن یہِ کائنات چھِ سٲنۍ، یُس زن یہِ کاسمِک یونیورس چھُ، تہٕ سٲنۍ یۄس یہِ زٔمیٖن چھِ، ماجہِ زٔمیٖن چھِ تِمو ژۄن یُگن اندر بوٚرمُت۔ مہانَے پدتی۔ تِمو چھِ ژور حصہٕ کٔرمٕتۍ۔ تُہۍ ؤنۍتو تتھ کاسمِک ڈِوِجن ؤنۍتو تتھ۔ تُہۍ ؤنۍتو ژور حصن اندر بٲگراونٕچ چھِ تِمو کوٗشِش کٔرمٕژ، یا تُہۍ ؤنۍتو ژور حصہٕ چھِ تِمو کٔرمٕتۍ اکارڈنگ یُس زن سُہ سمے اوس، یا ایولیوشن اوس، یا یۄس زن یتھ زٔمیٖن اندر اکھ تبدیلی ٲس یِوان، تتھ تبدیلی وٕچھِتھ چھِ تِمو ژۄن اندر کٔرمٕژ۔ گۄڈٕنیُک یُس زن چھُ کوٚرمُت، سُہ چھُ رودرا۔ ییٚمہِ زٔمیٖن ہُنٛد یتھ فارمیشن ٲس گژھان یتھ أرتھِ ہٕنٛز۔ یہِ چھُ مہانَے پدتی ہُنٛد فلسفہٕ۔ مہانَے پدتی اندر چھِ ترٛیٚیِم یۄس زن چھِ جیشٹھا، سُہ چھُ اکھ یوگ اکھ۔ سُہ چھُ ییٚمہِ پرتھوی ہُنٛد سُہ یوگ، ییٚتٮ۪ن آب تہِ اوس، ہوٗنۍ تہِ اوس، سبزی تہِ آیہِ، کیٛاہ چھِ وَنان، بٔڑۍ بٔڑۍ یِم جانور ٲسۍ، تِم تہِ ٲسۍ آمٕتۍ، تہٕ اِنسان خٲطرٕ ہسا ٲس بنیمٕژ تیار یہِ زٔمیٖن بالکل جان۔ گۄڈٕنیُک یُس زَن چھُ، یِم چھِ رودرا وَنان، یۄس زَن طوٗفان اوس، یہِ زٔمیٖن ٲس نہٕ کُنہِ اَتھِ یِوان، چھکھ اَتھِ۔ پَتہٕ ٲس واما، یُس زَن وُلٹے اوس سورُے۔ یعنی ییٚتہِ پٮ۪ٹھ چھُ روٗد وَسان، اَتہِ اوس نار وَسان۔ یہِ ٲس واما، دوٚیِم سٹیج۔ ترٛیٚیِم سٹیج یُس زَن چھُ، تَتھ چھِ وَنان أسۍ زیشٹھا۔ یہِ زیشٹھا چھُ سوروٗپ یُس زَن چھُ، یہِ چھُ تَمہِ چی دیوی ییٚتٮ۪تھ۔ گوٚو ییٚمہِ أرتھِ ہِنٛز یُس زَن ایولیوشن چھُ، تَمیُک چھُ یہِ ترٛیٚیِم حِصہٕ۔ کیٛازِ اَمہِ پَتہٕ چھُ یِوان امبا۔ امبا چھِ وَنان مٲج۔ یعنی یِتھ کٔنۍ مٲج کۄچھَن اندر چھِ رَچھان پنٛنِس بَچَس، یِتھَے کٔنۍ چھِ یہِ زٔمیٖن یۄس زَن چھِ ماجہِ زٔمیٖن، یہِ چھِ اَسہِ کۄچھَن اندر رَچھان۔ یہِ چھُ اَمہِ زیشٹھا ہُنٛد فلسفہٕ۔ بیٚیہِ اَمہِ برونٛٹھ یَتھ أسۍ پَکو، یعنی یہِ چھُ بَڑٕ، اَمِچ یۄس زَن پوٗزا چھِ، سۄ پوٗزا چھَنہٕ یِتھ کٔنۍ أسۍ کَران چھِ عام پوٗزا۔ اَتھ چھِ فونیٖمٕز کینٛہہ۔ مثال پٲٹھۍ یِتھ کٔنۍ چھُ ایم کلیٖم سو، اَتھ کیٛاہ چھُ معنی؟ اَتھ چھُنہٕ کِہیٖنۍ معنی۔ یا اوم چھُ، یِمَن چھِ أسۍ وَنان بیٖجاکھر۔ اَتہِ چھِ بیٖجاکھرَن ہٕنٛز سِدھی کَران۔ گوٚو، اَسہِ چھُ اَمہِ کَتھِ ہُنٛد پوٗرٕ پوٗرٕ اَکھ شہادت میلان، ایویڈنس میلان کہِ یہِ ٲس سُہ ستھان ییٚتہِ زَن ییٚتٮ۪ن سٲرٕے تپسیا، ڈِووشن، یا سۄ عبادت، یا سۄ اُپاسنا کٔرِتھ ییٚتٮ۪س مۄکلان ٲس۔ پتہٕ ٲس فاینل، یِتھ کٔنۍ آز بی اے کوٚر، پتہٕ چھُ گژھان یونیورسٹی اندر، اوٚتام چھِ الگ الگ کالجن اندر آسان، پتہٕ چھِ گژھان یونیورسٹی اندر۔ یِتھے کٔنۍ ٲس یہِ فاینل سپرچُوَل یونیورسٹی۔ وٕچھِو، زیٹھس اندر چھِ أسۍ گژھان ہر کُنہِ برٛٮ۪سوارِ۔ اگر یِم زٕ برٛٮ۪سوار أسۍ پانہٕ ؤنۍ مِلناوو، ژارِ شریٖفٕچ یعنی برٛٮ۪سوار، تہٕ بیٚیہِ کیٛاہ چھِ وَنان، زیچھرٕچ برٛٮ۪سوار، یہِ چھِ سٲنِس ثقافتَس، یُس زَن پرٛٲنِس قدیٖم سون کلچر چھُ، قدیٖم سٲنۍ ثقافت چھِ، یۄس زَن اَسہِ سپرچُوَل کلچر چھُ، روحٲنی یُس زَن سون ثقافت چھِ، تَتھ چھُ مِل دِوان۔ گوٚو، لوٗکھ ٲسۍ گژھان برٛٮ۪سوارِ دۄہ اور، پَتہٕ ٲسۍ شب دِوان۔ تنتر چھُ وَنان، "شبلا راترے اتریو کرنیٖیم۔" شبلا راترے، رٲژ ہُنٛد شب، شب چھُ سنسکرت شبد تہِ، شب چھُ پٔرشن شبد تہِ۔ "شبلا راترے اتریو کرنیٖیم۔" أتھۍ زیچھر کِس اَتھ ناگَس نِش گژھِ بِہُن، پَتہٕ گژھِ برٛٮ۪سوارِ دۄہ شب دیُن۔ گوٚو، یِم زَن تۄہہِ رِڈلز آسَن، یعنی پننہِ زٲنۍ ہٕنٛز یِم زَن رِڈل آسَن، یِم زَن مُشکِلات آسَن، تِم گژھن حل أتھی۔ یہِ چھِ ژارِ شریٖفٕچ یہِ برٛٮ۪سوار، اَمِچ برٛٮ۪سوار، یِمن دۄن برٛٮ۪سوارن میٖلِتھ اگر پانہٕ ؤنۍ أسۍ اکھ کلچرُک نوٚو اکھ چیپٹر بناوو تیار، بیوٚن چھُنہٕ کِہیٖنۍ یہِ۔ اَمیُک یُس زَن وۄژھو چھُ، بوٚڑ دۄہ چھُ، میلہٕ چھُ، پرو یُس زَن چھُ، سُہ اوس پرٛٲنِس زمانَس اندر، پرٛانہِ زمانہٕ ٲسۍ کران ویکہٕ زوٗنہٕ پچھِ، ویکہٕ گٹہٕ پچھِ پٲنٛژِم دۄہ۔ مگر آز چھِنہٕ أسۍ کران۔ آز چھِ أسۍ کران یہِ، یعنی زیٹھٕ گٹہٕ پچھِ پٲنٛژِم دۄہ۔ کارن، اگر کانٛہہ پرٛژھِ سبب کیٛاہ چھُ، کیٛازِ 15مہِ صدی پٮ۪ٹھ چھُ گوٚمُت اکھ یہِ تبدیٖلی۔ کیٛازِ اَسہِ چھُ کیلنڈر گوٚمُت خراب۔ تَمِکۍ ٹیبلز یِم زَن اَسہِ، ایسٹرالوجیکل ٹیبلز یِم زَن اَسہِ، تِم چھِ خراب گٔمٕتۍ۔ تِم چھِ یملاچارین، تَمیُک حوالہٕ چھُ یِوان اَسہِ جون راج، 14مہِ، 15مہِ سینچری اندر، کہِ ٹیبلز ہسا کٔرۍ بیٚیہِ کریکٹ اَسہِ، تہٕ یِم زَن ڈیتھ ٲسۍ برونٛٹھ پٔکۍمٕتۍ، تِم ہسا کٔرۍ اَسہِ ٹھیٖک۔ تَمہِ کِنۍ چھُ یہِ پتہٕ آمُت زیٹھَس اندر۔ گوٚو زیٹھٕ گٹہٕ پچھِ، یَتھ سُہ کرٛہُن پچھ چھُ آسان، تٔتھۍ پٲنٛژِم دۄہ چھُ اَمہِ دۄہ اَمیُک وۄژھو۔ گوٚو اَمی دۄہَن چھِ یہِ اَتہِ آوِربھاو سپدیمٕژ، أمۍ سُنٛد وجوٗد چھُ اَمی دۄہَن اَمہِ دۄہ آمُت، أمۍ چھُ اَمی دۄہَن پَنُن روٗپ دورمُت۔ مہالکشمی چھُ شِوَس وٕچھِتھ اَمیُک روٗپُک اَکھ نوٚو اَکھ پرٛادُربھاو کوٚرمُت۔ سُہ پرٛادُربھاو چھُ اَتہِ وٕنہِ تہِ ٹھیٖک پٲٹھۍ۔ اگر أسۍ زیچھرُک اوٚنٛد پوٚک وٕچھو، اَسہِ باسہِ یہِ بٔژھِ بال، یَتھ زَن کٲشِر پٲٹھۍ وَنان چھِ بٔژھِ بال، یہِ بٔژھِ بال اگر شروٗع کَرو أسۍ کَتہِ پٮ۪ٹھ؟ ہٲروَن پٮ۪ٹھ۔ نِیِو ہٲروَن، ارہت وَن۔ اَتہِ ٲسۍ 60 ارہت، شےٚ بودھ بھکشو چھِ اَتہِ روٗدمٕتۍ، اَمی چھِ اَتھ وَنان ارہت وَن۔ اَمہِ پَتہٕ اگر برونٛٹھ کُن پٔکِو، تہٕ پَتہٕ چھِ أسۍ وٕچھان بیٛاکھ تیٖرتھ بوٚڑ بارٕ، سُہ گوٚو بھونیشوری ہُنٛد، یُس زَن چند پوٗر چھُ۔ پَتہٕ وٕچھتو شالمٲر، شالامر، اَتہِ چھِ سپت تنتو، یعنی ستھ سَر چھِ اَتہِ ٲسمٕتۍ۔ اَمہِ پَتہٕ وٕچھتو پَتہٕ چھُ ایشور بھٹاریکا، پَتہٕ چھُ گوپی تیٖرتھ۔ اَمہِ پَتہٕ ییٚلہِ زَن گوپی تیٖرتھ برونٛٹھ پَکو، پَتہٕ چھِ یِوان زیٹھیشوری۔ ییٚلہِ زَن زیچھر مۄکلاوو، تہٕ پَتہٕ چھِ یِوان، اَتہِ اوس اَکھ بوٚڑ بار گگرِ بَل، گرگرٕ بَلہٕ، یہِ اوس بوٚڑ بار تیٖرتھ، اَتہِ ٲسۍ شرٛان کَران۔ یِم زَن لوٗکھ اور ٲسۍ گژھان زیچھر، تِم ٲسۍ گگرِ بَلہِ نِش گۄڈٕ شرٛان کَران۔ تہٕ سٲنِس لۄکچارَس تانٮ۪تھ تہِ ٲسۍ اَسہِ وَنان پَنٕنۍ زِٹھۍ، "گٔژھِو گگرِ بَل"، کیونکہِ أسۍ ٲسۍ روزان ستوٗ بروشاہَس اندر، "گٔژھِو گگرِ بَل کٔرِو شرٛان، سُہ چھُو تیٖرتھ جان، تَمہِ سۭتۍ میلیو جان تۄہہِ، ہیلتھ روٗزِو ٹھیٖک، صحت روٗزِو ٹھیٖک۔" گوٚو، یِتھ کٔنۍ چھُ یہِ اکھ سُہ تیٖرتھ اکھ، یُس زَن سٮ۪ٹھاہ قدیٖم چھُ، پرٛون چھُ، تہٕ بیٚیہِ چھُ یَتھ أنٛدۍ پٔکۍ، یعنی یُس زَن اوٚنٛد پوٚک اَمیُک چھُ، ماحول یُس زَن چھُ، سپرچُوَل ماحول یُس زَن چھُ، سُہ چھُ تیوٗت شاندار روٗدمُت کہِ أمۍ چھِ بٔڑۍ بٔڑۍ ریٚش کٔڑمٕتۍ۔ اگر بیٚیہِ اکھ رٔژھینا برونٛٹھ پکو، اَمہِ ہٲروَن ہیوٚر کھسو، أتی چھُ وسو گُپتس آمٕژ درٛشٹی تہٕ شِو پلس پٮ۪ٹھ، شو پل، شِو سوٗتر چھِ أمۍ تُلمٕتۍ اَتٮ۪تھ۔ سوپرس اندر آس بھگوان شِو تُلنس تُلمُت۔ گوٚو یہِ رینج یُس زَن سورُے چھُ، یہِ چھُ تیوٗت شرٛوٗژ، پاک، تہٕ اَتھ منٛز زیچھرُک آسُن اکھ، نہ، یہِ وجوٗد، یہِ چھُ پانہٕ اکھ بوٚڑ بارٕ تھزر تہٕ بجر۔